سنہٕ 1987 منٛز کٔرۍ اَسہِ لل دٮ۪دِ ہٕنٛدۍ کینٛہہ للہٕ واکھ ریکارڈ نینا جِنہِ مٔدُر تہٕ میٖٹھۍ آوازِ منٛز۔ تَمہِ وِزِ نہ اوس موبایل، نہ انٹرنیٹ تہٕ نہ گوٗگل۔ اَسہِ ژھٲنٛڈۍ کینٛہہ عٲلِم، یہِ تِمو ووٚن، اَسہِ مون سُے۔ مگر آز ییٚلہِ اَسہِ یِم واکھ نیٹس پٮ۪ٹھ ترٛٲوۍ، کینٛژو عٲلمو تہٕ زانکارو ووٚن، تۄہہِ چھُو غلط سنہٕ ووٚنمُت، یعنی 15مہِ صدی نہٕ، البتہ 14مہِ صدی منٛز ٲس یہِ یوگنی یتھ سنسارس منٛز بارسس آمٕژ۔ أسۍ چھِ تِمن سارنٕے زانکارن ہُنٛد شُکریہ کران تہٕ وۄنۍ چھِ یہِ وکھنے نوِ سرٕ کران۔ علمدارِ کشمیر شیخ نور الدین نورانی چھِ لل دٮ۪دِ مُتعلق فرماوان، پدم پورچہِ امہِ للے، امرتھ چونُے گلہِ گلے، سُے مےٚ ور دیٖتم دِلہِ وول۔ کٔشیٖرِ ہٕنٛز یہِ روحٲنی شخصیت روٗز نہ صرف پانسٕے یوت گلہِ گلہِ امرت چٮ۪وان، بلکہِ تھٲوِن تمہِ امرتٕکۍ جام ییٚمہِ سنسار کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ پننٮ۪ن واکھن منٛز تا ابد مالا مال کٔرِتھ۔ 14مہِ صدی منٛز ہیوٚت امہِ دیوی پمپور کِس سومپور ضلعس منٛز أکِس برہمن گرس منٛز زننہٕ۔ بالینگ گٔژھِتھ آیہِ یہِ باگٕنۍ پومپرِ کِس، یتھ تمہِ وِزِ پدم پور ونان ٲسۍ، أکِس برہمن نوجوانس باگٕنۍ۔ أمۍ سٕنٛز نیترگاہ زندگی روٗز سٮ۪ٹھاہ کٔٹھِن۔ ہشہِ ماجہِ ہُنٛد بے پناہ ظُلم تہٕ خاندار سٕنٛز بے توجہی برداشت کران کران بنے یہِ دیوی سٮ۪ٹھاہ بارسان تہٕ سنیٲسۍ۔ ہیٚتِن گلہِ گلہِ گیانٕکۍ مَس پیالہٕ چیٚنۍ تہٕ بٲگراوٕنۍ تہٕ پرٛووُن مقامِ جاوِدٲنی۔ ییٚمہِ آثار سمسارٕکۍ نشیب فرائض نِش بے خبر روٗزِتھ کٔر امہِ دیوی روحانیت کِس سمندرس منٛز غوطہٕ غوطہٕ۔ لوٗبھ، موہ تہٕ اہنکارٕکۍ گٹہِ زلہِ منٛز تھوٚد کھٔسِتھ لووُن پرکاشس تھان۔ فرماوان چھِ، أتھۍ فرزانگی ہٕنٛدِس عالمس منٛز اومکار ییٚلہِ لَیہِ اوٚنُم، وحی کوٚرُم پنُن پان، شےٚ وَتہٕ ترٛٲوِتھ ستھ مارگ روٚٹُم، اَدٕ لَلہٕ وٲژٕس پرکاشس تھان۔ کۭژاہ کرامٲژ کرن، کۭژاہ وکھناوان۔ دپان ہش مٲج ٲس أمِس بتس تل کنۍ کاجہِ وۄٹھ تھاوان۔ تہٕ اکہِ دۄہ اوس یِہنٛدِس گرس منٛز بوٚڑ دۄہ۔ سال تہٕ سب اوس چلان۔ وٮ۪سو ووٚنہس یاربل وسان وسان، "للی، آز چھے ژےٚ دعوت کھیٚنۍ۔" امہِ ووٚننکھ جواب، "للہِ ہٕنٛدِ گرِ رنان کٹھ تہٕ ہُنٛڈی، مگر للہِ نِلہٕ وٹھ ژلی نہٕ زانٛہہ۔" غٲفِل پٲٹھۍ بوٗز یہِ کتھ أمۍ سٕنٛدۍ ہیہرن۔ أمۍ کوٚر اتھ پھُرسان، امہِ سۭتۍ بنے أمۍ سٕنٛز ہش زیادَے دُشمن۔ دپان چھِ، اکہِ دۄہ ٲس یہِ دیوی دوٗرِ یاربل پٮ۪ٹھٕ پان اوٚٹ انان۔ وتہِ وُچھ خاندارن تہٕ تمہِ کٔر چھیڑخٲنی، لگٲونس کنہِ پھوٚل اتھ نٔٹِس۔ نوٚٹ پھُٹ، مگر یہِ پون روٗد مۄہلک، یُس امہِ دیوی گرٕ وٲتِتھ سارنٕے بانن بوٚر۔ پتہٕ دیُتُن یہِ نوٚٹ دارِ کِنۍ دٲرِتھ۔ ییٚتٮ۪ن یہِ پیوٚو، تتٮ۪ن بنیو سر، تتھ چھِ ونان للہٕ ترٛاگ، یُس آز تہِ چھُ۔ امہِ کٔشیٖرِ ہٕنٛز مایا ناز دیوی ترٛوو یہِ فٲنی شریٖر ویٚجہِ برارِ یہِ ونان ونان، آیس کمہِ دیشہِ کمہِ وتے، گژھٕ کمہِ وتہِ تہٕ کوٕ زانہٕ وتھ، انہِ تھا داے لگہِ ہم نہٕ تتے، چھۄنِس پھۄکھس چھم کۄسہٕ ستھ۔ أمۍ سٕنٛدٮ۪ن واکھن ہیٚنٛدۍ تہٕ مُسلمان چھِ دۄشوے لۄلہٕ کھوٚل کران تہٕ روزان توٚتام پھِران، یوٚتام یہِ سنسار قٲیِم چھُ۔ أسۍ چھِ جناب جیالال بان اسیٖر صٲبٕنۍ سٮ۪ٹھاہ مشکوٗر، یِمو اَسہِ یہِ توٲریٖخی پس منظر لل دٮ۪دِ مُتعلق مُہیا کوٚر۔ شُکریہ۔ اَکُے اومکار یُس نابہِ ترے، منتر یُس ژےٚ تس کرے۔ تس ساس منتر کیٛاہ زن کرے۔ گُرس پرٛژھو ساسے لٹے۔ یتھ نہٕ کینٛہہ ونان، تتھ کیٛاہ ونان؟ پرٛژھان پرٛژھان تھٔچِس تہٕ لوٗسٕس۔ کینٛہس نِشی کیٛاہ تام ابھیاس سوِکاس لَیہِ وَتھُو۔ گگنہٕ سوٚگُن نیوٗل سٔمِتھ رٹھا۔ شوٗنۍ گوٚل تَے انعامے متوٗل۔ یِہوٚے وۄپدیش چھُے بٹا۔ واقوانس کُل کُل ناتی۔ ژھۄپہِ مُترٛیتی نو پرٛویش۔ روزن شِو شکت نو اتی۔ مُتُے کُنٛہہ تَے سُے وۄپدی۔ کھٮ۪ن کھٮ۪ن کران کُن نو واتہٕ۔ نہ کھٮ۪ن گژھٕ اہنکاری۔ سومُے کھٮ۪مالہِ، سومُے روزٕ۔ سومُے کھٮ۪نہٕ مُژرنَے برنٮ۪ن تاری۔ لل بودرایس لولرے۔ ژھانٛڈان لوسُم دٮ۪ن کیوہرا۔ وُچھُم پنڈت پننہِ گرے۔ سُے مےٚ روٚٹمَس نہٕ کھیوٚتُر تہٕ ساو۔ دمادم کوٚرمَس دمن حالے، پرٛزنوم دیٖپتے ننییم زانٛہہ۔ أنٛدرِم پرکاش نٮ۪بر ژھوٚٹُم، گٹی روٚٹُم تَے کٔرمَس تھپھ۔ پرتہٕ پان ییٚمی سوٚمُے موم، ییٚمی ہیوٗے مون بیٚن کیو راو۔ ییٚمِسٕے وۄدَے من سونپُن، تٔمی ڈیوٗٹھُے سۄرگۄرناو۔ چِتانندس گیان پرکاش یِمو چونُے تِم جیٖون تہِ مُکتی۔ وِشمے سمسار نِس پاشس ابد و گنڈشت شتتی۔ بان گوٚل تَے پرکاشا زوٗنے۔ ژٔنٛدٕر گوٚل تَے موٚتُے ژےٚ۔ چتھ گوٚل تَے کینٛہہ تہِ نہٕ کُنے۔ گٔے بوٗر گوا سۄ میٖلِتھ کوٚتُے۔ ہٮ۪تھ کٔرِتھ رَزِ پھیرِ نا دِتھ کٔرِتھ ترٛپتی نو من۔ لوٗبہٕ بِنا۔ شیٖن تہٕ ماہ۔ ددوا، ہوٚس ییٚمہِ مسوال گوٚنٛڈُے۔ تی یَس تَگہِ سُے اَدٕ نِہال۔ شوت ترٛٲوِتھ شیشہِ کل وُزُم۔ پرٛکرٲتھ وُزُم وۄپَن سۭتی۔ لول کِنارٕ سۭتۍ والِنج بُزُم۔ شنکر لوٚبُم تمی سۭتی۔ موٚکرِ سن مل ژوٚلُم منہٕ، ادٕ مےٚ لوٚبُم زنہٕ زانٛہہ۔ سُے ییٚلہِ ڈیوٗٹھُم مےٚ نِش پانہٕ، سورُے سُے تَے بہٕ نو کینٛہہ۔ کینٛہہ چھے نیٚنٛدرِ ہتی وُدی۔ کینٛژن وۄدٮ۪ن نٮ۪سر پیٚیے۔ کینٛہہ چھِ سنان کٔرِتھ اَپوٗتی۔ کینٛہہ چھِ گرٛہہ بٔزِتھ اَکرے۔ پون پوٗری یُس اَنہِ وَگَے، تس پون سپرش نہٕ بۄچھِ تہٕ ترٛیش۔ تی یَس کرُن اَنتہِ تگے۔ سُے سمسارس زینونے۔ کُس پُشتَے کۄس پُشانی، کم کوسم لٲگۍزٮ۪س پوٗزے، کمہِ سر گۄڈٕ دِزٮ۪س زلہٕ دھٲنی۔ کوسنا منتر شنکر۔ کروُزے۔ من پُشتَے یَژھ پُشٲنی۔ بھاوٕکۍ قسم لٲگۍزٮ۪س پوٗزے۔ شِشرس گُڑ دِزٮ۪س زلہٕ دھٲنی۔ ژھۄپہِ منتر شنکر وُزے۔ آیس کمہِ دیشہِ تہٕ کمہِ وتے۔ گژھٕ کمہِ وتے کوزان وا۔ انہِ تھداے لگہِ ہے مےٚ تتے۔ چھم چھنیس فقط کۄس سناسا۔ گگن ژٕے، بھوٗتل ژٕے، ژٕے دٮ۪ن پون تہٕ راتھ۔ ارگہٕ ژندُن پوش پوٗنۍ تہِ ژٕے۔ ژٕے چھُکھ سورُے تہٕ لٲگۍ زِ کیٛاہ۔ ییٚمہِ لوٗکھ تہٕ من مت مورُے۔ تِمَے مٲرِتھ تہٕ لوگُن داو۔ ییٚمی سہز ایٖشور گورُے۔ تٔمی سورُے ویوٚنٛدُن کھاد۔ وٕچھُکھ مےٚ ژٕے۔ مےٚ ژےٚ تہٕ پانس دیُتُم ژھوٚٹھ۔ اَسے کۄندے زۄسے زامے، نٮ۪تھٕے تیٖرتھن سرٛان کرے۔ وُہٕرِ ؤرِیَس نوٚنُے آسے۔